عزیز بزرگو، دوستو، أسۍ یَتھ مجلس منٛز وٕنکیٚنَس شرکت چھِ کران، اَتھ مجلس چھِ وَنان مجلس نکاح۔ بہٕ کَرٕ حظ کٲشِر پٲٹھی کَتھ کِنہٕ اُردو؟ نبی پاک صلی اللہ علیہ وسلمن اُمتٕچ چھِ یہِ خصوٗصیت، تِمو چھِ اَسہِ زندگی ہٕنٛدِس ہر معاملس منٛز رہنمٲیی کٔرمٕژ۔ یعنی زندگی ہٕنٛز ہر کانٛہہ کٲم ہیٚکہِ سٲنۍ عبادت بٔنِتھ، بشرطے کہِ اگر نبی سٕنٛدِ اطاعت مُطابق آسہِ۔ مثلاً، أسۍ چھِ واش روٗم گژھان استنجا کرنہِ، ضروٗرت پوٗرٕ کرنہِ۔ اگر سُہ تہِ نبی سٕنٛدِس طریٖقس پٮ۪ٹھ آسہِ، وہ بھی عبادت ہے، تتھ پٮ۪ٹھ تہِ چھِ اَسہِ ثواب واتان۔ یِتھَے پٲٹھۍ چھُ اسلام اکھ وٲحد مذہب اکھ، اکھ وٲحد اکھ نظام، اکھ منہج اکھ، یتھ منٛز اللہ تعالیٰ ہن جنسی خواہش پوٗرٕ کرنہٕ خٲطرٕ انسانس یہِ عبادت بنٲومٕژ چھِ۔ اگر یہِ تِمن اصوٗلن تحت یی کرنہٕ، یِتھ پٲٹھۍ فرموو حضرت محمد عربی صلی اللہ علیہ وسلم۔ میانیو عزیز بزرگو، دوستو، نکاحٕچ مجلس کۭژاہ اہم چھِ آسان۔ سون ساروی کھۄتہٕ بوٚڑ امام سیدنا امام اعظم ابو حنیفہ رحمۃ اللہ علیہ، تِمن آو اکہِ دۄہ سوال کرنہٕ، حضرت، تُہۍ ؤنِو، نکاحٕچ مجلس منٛز شرکت کرنس کۭژاہ فضیلت چھِ؟ حضرتو فرموو کہِ اگر اکھ انسان نفل نماز آسہِ پران، کیٛاہ آسہِ پران؟ نفل نماز آسہِ پران، تٔمِس چھُنہٕ تیوٗت ثواب کینٛہہ، یوٗتاہ ثواب تٔمِس شخصس چھِ، ییٚمۍ محض نکاحٕچ مجلس منٛز کیٛاہ کٔر؟ شرکت کٔر۔ بعض عام اگر گٮ۪وَن وٲلۍ آسن، نژن وٲلۍ آسن، بیٚیہِ کانٛہہ فنکشن آسہِ، تَتھ منٛز چھِ أسۍ کوٗشِش کران أسۍ گژھو پیش پیش روزٕنۍ، لیکن أسۍ چھِ نکاحن مجلس منٛز ژھانڈان مام، پِتٕر، یِم بُزرگ وُزرگ، یِمَے لگن اَتہِ۔ أسۍ چھِ وَنان یِمَے زُٹھۍ گژھن آسٕنۍ، شُرۍ وُرۍ گژھن نہٕ نکاحٕچ مجلس منٛز، حالانکہ یہِ غلط بات ہے۔ ییٚلہِ بَچہِ ییٚتَس بیٚہہِ، سُہ ہیٚچھِ کینٛہہ، أسۍ کیٛاہ چھِ کران۔ پگاہ ییٚلہِ أسۍ آسو نہٕ کینٛہہ، تِم تہِ پکناوَن یہِ نظام برٛونٛہہ کُن۔ وۄنۍ اگر أسۍ تِم ہُتہِ تھٲے، ییٚتہِ تھٲے نہٕ کینٛہہ، نظام بدلہِ، تِم لگن تُکنُے۔ میانیو عزیز بزرگو، دوستو، بہٕ اوسُس عرض کران کہِ یہِ چھِ نکاحٕچ مجلس، نکاحٕچ مجلس، یہِ چھِ عبادت۔ یوٚتام وقت أسۍ یَتھ منٛز گُزرِ، یوٚتام یہِ ایجاب و قبول گژھِ، یوٚتام یہِ لڑکی یُس وُنہِ اجنبی چھِ، أمِس لڑکس یُس وُنہِ اجنبی چھِ، ییٚلہِ ایجاب و قبول گٔژھِتھ یِم پانہٕ ؤنۍ بٲژ زٕ بنن، توٚتام چھِ أسۍ عباداتس منٛز، یوٚتام یہِ مجلس کیٛاہ گژھِ، اختتام گژھِ۔ لہذا سٲری تھاوو یہِ نیت، یوٚتام ییٚتَس کَتھ گژھِ، ایجاب و قبول گژھِ، أسۍ چھِ عبادتس منٛز۔ اور اُمید چھِ اللہ تعالیٰ دِیہِ اَسہِ اَتھ پٮ۪ٹھ ثواب۔ وٕچھِو حظ، یہِ نکاحُک باب چھُ بڑٕ عجیب و غریب۔ حدیث چٮ۪ن تمام کتابن منٛز چھِ نکاحس متعلق فضٲیل تہِ آمٕتۍ۔ اکھ صحابی آو اکہِ دۄہ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حظ کرٕ پنُن پان کھٔسۍ، بہٕ کرٕ پنُن پان کھٔسۍ نکاح کرنہٕ کینٛہہ۔ حضور علیہ الصلوۃ والسلام فرمووُس، بہٕ چھُس نہٕ رٲہب کینٛہہ، یعنی میٲنِس دیٖنس منٛز چھِنہٕ رہبانیت کینٛہہ، بہٕ بیٚہمہٕ کونجس منٛز۔ بہٕ چھُس سُہ پیغمبر، یأکلون الطعام ویمشی فی الاسواق۔ بہٕ چھُس کھٮ۪وان تہِ، چٮ۪وان تہِ، بازر تہِ گژھان، نکاح تہِ کران، نماز تہِ پران، عبادت تہِ کران۔ حضرت نبی اکرم صلی اللہ علیہ وسلم، چونکہ نکاح کِس بابس منٛز چھِ اصل چیٖز آسان بٲژن دۄن ہُنٛد معاملہٕ۔ ییٚتہِ چھِ أسۍ سٲنِس سماجس منٛز چھِ أسۍ بٔچی یا بچس تیٚلہِ نکاح کران، ییٚلہِ اَسہِ چھِ یِوان ذہنس منٛز، یہِ بچہِ گوٚو پننٮ۪ن زنٛگن پٮ۪ٹھ کھڑا۔ چھِ حظ کِنہٕ نہ؟ قرآن چھِ اتھ مخالفت کران۔ قرآن چھِ ونان کہِ اگر تُہۍ پننِس بچس نکاح کٔرِو، وعلیکم السلام، اگر تُہۍ پننِس بچس نکاح کٔرِو، ان یکونوا فقراء یغنہم اللہ، اگر سُہ غریب آسہِ، فقیٖر آسہِ، اللہ تعالیٰ دِیہِ ییٚمہِ نکاحٕکۍ سبب برکت کیٛاہ دِیہِ تس؟ مٲلی فراوانی کرٮ۪س عطا، مال کرٮ۪س عطا۔ مگر ییٚتہِ چھُ الٹے ہی چال چلتے ہیں دیوانگانِ عشق۔ ییٚتہِ چھُ الٹہٕ گژھان، دپان یوٚتام یہِ پننٮ۪ن زنٛگن پٮ۪ٹھ کھڑا گژھِ، توٚتام چھُنہٕ نکاح گژھان۔ حالانکہ نکاحُک باب ییٚلہِ أسۍ وٕچھان چھِ، سیدنا عائشہ صدیقہ رضی اللہ عنہا، تِہنٛز ایج ٲس 6 ؤری، ییٚلہِ تٔمِس نبیَس سۭتۍ نکاح گوٚمُت چھُ، ییٚلہِ تِمن رخصتی گٔے، خانٛدر گوٚو، تَمہِ وقتہٕ چھِ تِہنٛز ایج کیٛاہ ٲسمٕژ؟ 9 ؤری ٲسمٕژ۔ مشکات شریفس منٛز چھُ حدیث کتاب النکاحس منٛز نبی پاک صلی اللہ علیہ وسلم ٲسۍ بار بار نوجوانن تلقین کران، یا معشر الشباب، یا معشر الشباب، او میانہِ معاشرٕ کیو جوانو، او میانیو جوانو، میانیو جوانو، من استطاع منکم الباءة، یُس تۄہہِ منٛز نکاحس ووت، فلیتزوج، اتھ چھُنہٕ سونٛچُن یہِ چھا مالدار، أمِس میلے یا نوکری، ہُہ چھُ سا، یہِ چھُ سا، جیسے کہ ہمارے یہاں ہوتا ہے سماجی دباؤ میں، ہماری ریتی روایت میں یہی ہے، یوٚتام نہٕ بچہِ پانہٕ کینٛہہ کمایہِ، توٚتام گژھِ نہٕ تس نکاح گژھُن، غلط بات ہے۔ نکاحسٕے منٛز چھُ اللہ تعالیٰ ہن رزقُک راز تھوٚومُت۔ پتہٕ چھِ مسلہٕ، نِکاحس منٛز چھِ آسان اہم چیٖز، ساروِیو کھۄتہٕ اہم چیٖز یُس نِکاحس منٛز آسان چھُ، سُہ گوٚو بَچَس تہٕ بٔچی ہٕنٛز پانہٕ ؤنۍ برابری آسٕنۍ، یَتھ أسۍ وَنان چھِ ایجاب و قبول۔ دوٚیِم چیٖز یُس اہم آسان چھُ، نِکاحس منٛز گژھن آسٕنۍ گواہ، یِم طرفہٕ تہِ تہٕ یِم طرفہٕ۔ سٲنِس معاشرَس منٛز، بہٕ اوسُس آز رٲتۍ کِسٕے پَرنوو مےٚ 3:30 سرینگرٕ اَکھ نِکاح۔ بہٕ گوٚوس اچانک، چوٗنٛکہِ نِکاح اوس پَرناوُن، مےٚ وٕچھ بٔچی ہورٕ کِنۍ بِہِتھ، یورٕ کِنۍ وٕچھ مےٚ لٔڑکہٕ بِہِتھ۔ مہراز، دوٚپُکھ، نِکاح چھُ پَرُن۔ بہٕ ییٚلہِ وٕچھ، مےٚ، یہِ کیٛاہ نظام؟ ہے، دوٚپُکھ، ہے، اَسہِ اوس تھوٚومُت اصالتاً نِکاح۔ مےٚ دوٚپ، اصالتاً چھِنہٕ اَتھ نِکاح وَنان۔ اصالتاً نِکاح معنی گوٚو، لٔڑکَس لٔڑکی منٛز اگر اَکھ موٗجوٗد آسہِ، یہِ گوٚو اصالتاً۔ وکالتاً گوٚو نِکاح، اگر نہٕ دۄنوَے موٗجوٗد آسَن۔ بعضے ایسا بھی ہوتا ہے، نِکاحٕچ مجلس منٛز نہ چھُ لٔڑکہٕ موٗجوٗد، نہ چھِ لٔڑکی موٗجوٗد۔ لڑکی تو ویسے ہوتی ہی نہیں ہے۔ لڑکہٕ تہِ چھُنہٕ موٗجوٗد، تَس چھُنہٕ بدل، یہِ گوٚو وکالتاً۔ اگر یِتھ پٲٹھۍ أسۍ پَرو وٕنکیٚنَس نِکاح، اَتھ وَنو نہٕ اصالتاً، اَتھ وَنو نہٕ وکالتاً کہِ یہِ گوٚو اصالتاً نِکاح، کیٛازِکہِ لٔڑکہٕ چھُ پانہٕ موٗجوٗد، دوٚپُکھ، اَسہِ حظ چھُ اصالتاً پَرُن۔ پَتہٕ ووٚنمُکھ مےٚ، ووٚنمُکھ، ہے، شہرکیو یاد تھٲیِو، یہِ چھُنہٕ اِسلام کینٛہہ، یہِ چھُ پاکِستٲنی ڈرٛاما، وٕچھِو تۄہہِ یہِ نظام بَنومُت۔ اِسلامَس منٛز چھُنہٕ اَمیُک اِجازت۔ مےٚ دوٚپ، بہٕ چھُس نِکاح پَرناوَن وول، مےٚ کیٛاہ واتہِ یہِ بٔچی؟ ییٚتہِ 50، 100 نفر بِہِتھ چھِ، أمِس بٔچی کیٛاہ واتَن؟ وۄنۍ یہِ أمِس لٔڑکَس تہِ واتہِ نہٕ کِہیٖنۍ، یوٚتام یہِ ایجاب و قبول گژھِ، نِکاح گژھِ۔ مگر بہرحال سٲنِس سماجَس منٛز، ریٖتی رِوایتَس منٛز چھِ یِم چیٖز واریاہ زیادٕ بَڑیمٕتۍ۔ اگرچہِ أسۍ وۄنۍ تِمو چیٖزو نِش بچِتھ چھِ، اَمیُک چھُ اَسہِ واریاہ زیادٕ خیال تھاوُن کہِ أسۍ گژھو یِمَن چیٖزَن منٛز کیٛاہ گژھٕنۍ، مُلوث گژھٕنۍ۔ نِکاح پَتہٕ یِم أکِس بَچَس ذِمہٕ دٲری آسان چھِ، یِم أکِس لٔڑکَس ذِمہٕ دٲری آسان، تۄہہِ منٛز آسَن واریاہ نِکاح وٲلۍ، یِمَن نِکاح گوٚمُت آسہِ، تِمَن تہِ پَزِ ذہنَس منٛز یہِ کَتھ تھاوٕنۍ اور میٛٲنِس تنویٖر صٲبَس بٲیِس تہِ پَزِ یہِ کَتھ ذہنَس منٛز تھاوٕنۍ۔ نِکاح گژھنہٕ پَتہٕ یُس ژےٚ باگہِ آیہِ، چٲنِس نِکاحَس منٛز آو، یہِ مہٕ سَمجھ یہِ چھِ مےٚ نوکرٲنۍ، ژٕ مہٕ سَمجھ ییٚمِس یپٲرۍ پَکناوُن وۄنۍ تَپٲرۍ پَکھ، ژٕ مہٕ سَمجھ تُل قرآن چہِ آیتہٕ غلط فٲیدٕ کہِ وَل مےٚ چھُ آمُت وَننہٕ مرد ہسا چھُ آسان الرجال قوامون، مرد گوٚو حٲکِم۔ نہیں، نبی پاک صلی اللہ علیہ وسلم بحیثیت شوہر، کائنات ان کے لیے سجائی گئی۔ حدیث میں، لولاک لما خلقت الافلاک، یہ جو آپ کے لداخ کے بڑے بڑے پہاڑ ہیں، اللہ اس کو نہیں سجاتا اگر نبی کو اس دنیا میں نہیں لانا ہوتا۔ اس دنیا کو خوبصورت بنایا ہی گیا ہے حضرت محمد عربی صلی اللہ علیہ وسلم کے لیے، لیکن وہ نبی عالمگیر پیغمبر ہے، قیامت تک آنے والے لوگوں کے لیے پیغمبر ہے۔ یہی پیغمبر جب بحیثیت شوہر اپنی بیوی کے پاس ہوتے ہیں، آپ اس باب کو جب آپ پڑھیں گے، اس موضوع کو آپ پڑھیں گے، اس مضمون کو آپ پڑھیں گے، آپ کو لگے گا کہ یہِ چھا نبی اوسمُت کِنہٕ چھُ بیٚیہِ کینٛہہ۔ حضرت نبی پاک صلی اللہ علیہ وسلم ٲسۍ اَکہِ دۄہ پنٕنۍ گرِ، حبشٕکۍ لُکھ ٲسۍ نیزہ بازی، چوٗنٛکہِ تِم وقتہٕ ٲسۍ لُکھ ہیٚچھان نیزہ بازی جہاد خٲطرٕ۔ یِم ٲسۍ ہیٚچھان۔ حضرت عائشہ ٲس واریاہ لۄکٕٹ قد کِنۍ۔ حضوٗر ٲسۍ روشن دان، تِم نہ ٲسۍ نہٕ یِم کینٛہہ، تِم نہ ٲسۍ ہیوٚر کُن سُہ ژھوٚٹ روشن دان اکھ آسان۔ تپٲری ٲسۍ وٕچھان حضرت محمد عربی پنٕنۍ یِمن صحابہٕ صٲبن یِم کیٛاہ چھِ ہیٚچھان۔ عائشہس گوٚو شوق، بہٕ تہِ وٕچھٕ، رضی اللہ عنہا۔ سیدہ عائشہن ووٚن، یا نبی، بہٕ تہِ حض وٕچھِ ہا۔ اگر مےٚ وَنہِ گرِ خانداری، وَل مےٚ نہِ ہوٚتام چکرس، مےٚ کھسہِ کٲم۔ یا اگر مےٚ وَنن گرِکٮ۪ن تھی ووٚنُن بہٕ درٛاوُس، تیٚلہِ بنیٛاوُس بہٕ زنانہِ موٚت۔ سون معاشرٕ چھُ یی۔ مگر حضرت نبی اکرم صلی اللہ علیہ وسلم، ییٚتہِ پیغمبر اوس، ییٚتہِ سُہ مولوی صٲب اوس، ییٚتہِ سُہ سید اوس، تتہِ اوس اکھ خاندار، تِم ہیٚچھنٲے أسۍ۔ دنیا کے ہر ایک شعبے میں نبی نے ہمیں کیا کی ہے؟ رہنمائی کی ہے۔ مگر أسۍ چھِنہٕ وٕچھان کینٛہہ، تہٕ اَمیُک مطلب چھُنہٕ اسلامس منٛز چھُیی نہٕ موٗجوٗد۔ سیدہ عائشہس گوٚو شوق، مگر یہِ چھُنہٕ اتھ پِلان، اتھ روشن دانس۔ نبی پاک صلی اللہ علیہ وسلم چھُ حضرت عائشہ صدیقہس پننِس یتھ فیٚکہِ مُبارکس پٮ۪ٹھ تھاوان تٕہنٛز اونٛگج۔ پتہٕ چھِ عائشہس تھوٚد تُلان، پتہٕ چھِ وٕچھان۔ آپ سمجھتے ہوں گے، 6 سال، 8 سال، 9 سال کی بچی، جب آپ اس کے ہاتھ میں یہ موبائل دیتے ہیں، سُہ چھُنہٕ گھنٹس یَلہٕ ترٛاوان۔ ہم عائشہ کو اس کے ساتھ تشبیہ نہیں دیتے ہیں، مگر عائشن تہِ آسہِ واریاہس ٹائمس تام وٕچھمُت، چونکہ وہ ابھی چھوٹی بچی ہے۔ گو نبی یہاں ہمیں سبق دے رہا ہے، جب میں ایک شوہر ہوں، میری بیوی کی ایک جائز خواہش ہے، میں اس کو دیکھوں۔ وٕنکیٚنَس چھُس بہٕ خاندار، نبی آسنَس سۭتۍ سۭتۍ خاندار، اس لیے نبیو تُل سُہ پننہِ فیٚکہِ کندھے مبارکن پٮ۪ٹھ، ان کو دکھایا اور امت کو یہ تعلیم دی۔ یِتھ پٲٹھۍ مےٚ عائشہ فیٚکس پٮ۪ٹھ رٔژ، جائز حاجت، جائز اکھ تمنا أمۍ سٕنٛز کٔر مےٚ پوٗرٕ، اسی طرح میرے امت کے ایک ایک فرد کو، جو بھی شوہر بنے گا، اس کے ذمے اپنی بیوی کے تمام حقوق لازم ہے۔ حقوق چھِ دۄنوَیو طرفہٕ۔ اگر مردس یہِ حقوق چھُ، مستورات تہِ چھِ حقوق۔ مستورات خٲطرٕ چھُ ساروی کھۄتہٕ بوٚڑ بار حق۔ آج تو سمجھتے ہیں، جب ہمارے والدین ہیں، یہ لوگ اس کی پابندی نہیں کرتے ہیں۔ آز وٕچھو، ماشاء اللہ، الحمدللہ دیٖن ووتمُت جایہِ جایہِ، وۄنۍ چھِ اَسہِ رہنمٲیی تہِ صحیح گژھان۔ بٔچی ہیٚکہِ نہٕ خاندار سٕنٛدِ اجازتہٕ ورٲے گرِ نٮ۪بر نیٖرِتھ۔ اگر درٛاے، حدیث میں ہے، اللہ کی لعنت ہے اس پر۔ ہمارے مائیں تو جاتی تھی، پتہ نہیں کہاں کہاں، لیکن اب یہ شعور آیا ہے، نہیں جاتے ہیں۔ نمبر 2، بٔچی چھِ ساروی کھۄتہٕ بوٚڑ بار حق آسان مہر۔ یہ مہر اس کا حق ہے۔ یِتھ پٲٹھۍ یہِ قلم مےٚ چندس منٛز چھُ، میانیو عزیزو، میں اس کا مالک ہوں۔ یہ بھائی مجھے سمجھا سکتا ہے، مفتی صٲب، مولوی صٲب، یہِ مہ حض پھٕٹراو ژٕ۔ بس۔ لیکن اگر مےٚ پھٕٹروو، یہِ ما ہیٚکہِ مےٚ کانٛہہ کیس کٔرِتھ؟ یہ میری ذاتی ملکیت ہے۔ یِتھے پٲٹھۍ یُس بٔچی مہر چھُ آسان، یہ مہر اس کی ذاتی ملکیت ہے۔ یہ مٲلِس دِیا، یہ ماجہِ دِیا، یہِ اَتھ ووت دٔریاوَس تٕہٕنٛدِس ژھٕنیا، کۄلہِ ژھٕنیا، کوئی اس کو روک نہیں سکتا ہے۔ خاندارَس چھُنہٕ کانٛہہ تہِ اجازت۔ ہاں، قانوٗن چھُ یی، تقویٰ، احسان چھُ یہِ، خاندارَس پیٚیہِ کُنہِ ساتہٕ ضوٚرَتھ، بطور قرض ہیٚکہِ سُہ خاندار یہِ ہٮ۪تھ، مگر ہڑپ کرنہٕ خٲطرٕ، جیسے ہمارے یہاں ہوتا ہے، میرے گھر میں خود مسئلہ ہے، جانتے ہیں ہم، یہِ چھِ پانہٕ ؤنۍ رشتہٕ دار، میرے گھر میں خود مسئلہ ہے، میانہِ ماجہِ چھُ مہرَس منٛز کُل، کیٛاہ چھُس؟ یہِ چھُنہ تَسُنٛد ذٲتی حق، یہِ حض چھُکھ میٲنِس مٲلِس ترٛوومُت حصس منٛز تہِ۔ یہ حصے میں بھی دیا ہے۔ یہ پہلے چلتا تھا، لیکن آج یہ نہیں۔ پہلے اس لیے چلتا تھا، جہالت تھی۔ آج اسلام ہے اور اسلام پہ چلنا ہے۔ اسلام کا حکم یہی ہے، یِتھ پٲٹھۍ اَتھ قلمس پٮ۪ٹھ۔ اس لیے ہیٚکہِ نہٕ مہر کِس معاملس منٛز خاندار کانٛہہ تگہٕ دو کٔرِتھ کینٛہہ، وَلہٕ أمِس آسہِ نظر اَتھ پٮ۪ٹھ، رکھنا بھی نہیں چاہیے۔ مرد سٕنٛز غیرت چھِ، أمِس کیٛاہ چھُ اَتھ سۭتۍ؟ نمبر 1۔ نمبر 2، یُس یہِ بٔچی باگہِ آیہِ، تنویٖر صٲب یاد تھٲیزِ، أمۍ بٔچی کوتاہ دوٗر سفر چھِ أمِس، 20 ؤری، 25 ؤری زندگی گُزٲر أمۍ پننِس مٲلِس ماجہِ نِش۔ کِتھ کٔنۍ آسہِ أمۍ لاڈ پیار أمۍ مٲلۍ ماجہِ أمِس دیُتمُت، پٲجمٕژ آسہِ۔ یہ تقدیر کا معاملہ ہے، اتنا دور ان کا رشتہ ہو گیا، یہ ہوتا ہے، ہماری بیٹیاں بھی ہیں۔ ییٚلہِ سون نسب کٔڑِو تُہۍ، أسۍ چھِ گُریزس کُن رلان ہُپٲرۍ۔ تو یہ ہوتا ہے، یہ اللہ کا نظام ہے۔ اس بچی کو، جس کو 20 سال، 25 سال اپنے والدین نے پالا ہوگا، اب آپ کی ذمہ داری ہے، ژےٚ چھُے أمۍ سُنٛد ہر وِزِ خیال تھاوُن۔ یہِ چھَنہٕ، یہِ گٔے بارڈر کراس، ژٕ ہٮ۪کھ أمِس کینٛہہ تہِ کٔرِتھ، آپ کے ذمے اس کے ایک ایک حقوق ہے۔ ژےٚ چھُے خیال تھاوُن۔ اگر ژٕ ماجہِ اوسُکھ روب کران، اللہ تعالیٰ کٔرِن تٔمِس جنت۔ اگر بیٚنہِ اوسُکھ روب کران، بٲیِس اوسُکھ روب کران، بیوی کو نہیں۔ بیوی کو شریعت نے کہا، یہ شریک حیات ہے۔ یہ کون وہ دیوس مرد ہے، یُس وَنہِ ہے خانداری پٮ۪ٹھ گژھِ لوٗر آسٕنۍ، أمۍ تہِ روب، نیرٕنۍ تہِ روب؟ نہیں، یہ شریک حیات ہے، جس کو آپ اپنی مارکیٹ کی زبان میں لائف پارٹنر کہتے ہیں۔ اس کا مطلب کیا ہے؟ آپ ہر کوئی خوشی، ہر غم، ہر کانٛہہ چیٖز ہٮ۪کھ ژٕ شیئر أمِس پننِس بٲژس سۭتۍ کٔرِتھ۔ اس کو ایک دوست کی طرح رکھنا ہے، نہ کہ غلام کی طرح رکھنا ہے۔ ہمارے گھروں میں استحصال ہوتا ہے، بیویوں کے ساتھ استحصال ہوتا ہے، زیادتی ہوتی ہے، شوہروں کے ساتھ بھی زیادتی ہوتی ہے والدین کی طرف۔ اگر معمولی پننہِ خاندارنہِ ژٕ رٕژ قدر کرکھ، مول موج ونی اتی، مۄکلیو یہِ أتھی سۭتۍ، مۄکلیو یہِ، یِم اپٲری نیوٗر ؤٹِتھ۔ بھائی، اس کا حق ہے۔ حضرت نبی پاک صلی اللہ علیہ وسلم ییٚلہِ نِم دُنیا وصال سپدیو، تِمن یُس ٲخری، جو ان کے منہ، ان کے دہن مبارک میں جھوٹ گیا ہے، ژھوٚٹ یُس تِہنٛدِس ٲسس منٛز گوٚمُت چھُ، سُہ اوس کُہُنٛد؟ حضرت عائشہ صدیقہ۔ یہِ کیٛاہ سبق چھُ اَسہِ ہیٚچھناوان؟ تو تۄہہِ چھُو زندگی ہٕنٛدۍ نشیب و فرازن منٛز گرٕ واجی ہر وِزِ سۭتۍ۔ یہِ چھَنہٕ نوکرٲنۍ کینٛہہ، یہِ چھَنہٕ مزدوٗر کینٛہہ، یہِ چھَنہٕ مطلب یپٲرۍ پکناوُن تپٲرۍ کینٛہہ۔ یہ لائف پارٹنر ہے، ییٖتیٛاہ حقوٗق چٲنۍ چھِ، تیٖتیٛاہ چھِ أمۍ سٕنٛدۍ تہِ۔ مارکیٹ چہِ زبانہِ منٛز اگر بہٕ ہیٚچھناو، اگر ژےٚ أمِس نالہٕ ۂٹِس تھپھ ترٛووُتھ، یہِ تہِ ہیٚکہِ ژےٚ نالہٕ ۂٹِس تھپھ ترٛٲوِتھ، یہ اس کو اسلام نے حق دیا ہے۔ حضرت نبی پاک صلی اللہ علیہ وسلم ٲسۍ أکِس موقعس پٮ۪ٹھ حضرت عائشہ ہس ووٚنُکھ مذاقن، اکھ کتاب چھِ شمائل ترمذی، حدیثٕچ کتاب، تتھ منٛز چھِ نبی پاک صلی اللہ علیہ وسلم ہٕنٛدۍ اوصاف آمٕتۍ بیان کرنہٕ۔ ریشِ مبارک کیُتھ اوس، نبی پاک صلی اللہ علیہ وسلم مویے نازنین کِتھۍ ٲسۍ، نبی پاک صلی اللہ علیہ وسلم دستِ مبارک کِتھۍ ٲسۍ، نبی پاک صلی اللہ علیہ وسلم پایے نازنین کِتھۍ ٲسۍ، ایک ایک اعضا کا ذکر آیا ہے اس حدیث کی کتاب میں۔ وہاں ایک واقعہ لکھا ہوا اور وہ حدیث ہے۔ اکہِ دۄہ ووٚن نبی پاک صلی اللہ علیہ وسلم حضرت عائشہ ہس، دوٚپُس، عائشہ، عائشہ، اگر ژٕ مۄیکھ، بہٕ پرے پانے جنازٕ۔ کیٛاہ ووٚنہس؟ عائشن ترٛوو نبی سۭتۍ کتھ۔ اچھا، گوٚو ژٕ چھُکھ یژھان بہٕ گژھٕ مرُن؟ ژٕ چھُکھ یژھان بہٕ گژھٕ؟ بظاہر لگتا ہے یہ نبی کی گستاخی، عائشہ کیوں ایسے کہہ سکتے ہیں نبی کو آپ؟ لیکن یہاں پر یہ بیوی ہے۔ مولوی صٲب، ژٕ چھُکھ مولوی صٲب مسجد منٛز، ژٕ چھُکھ مولوی صٲب مقتدین، بیوی کے پاس آپ ایک شوہر ہیں، آپ اس کے حقوق کے خیال رکھیں۔ ڈاکٹر صٲب، افسر صٲب، ژٕ چھُکھ افسری، گٔے ژےٚ آفسس منٛز، گرٕ واجِنۍ نِش چھِ برابر حقوق۔ غلط ہے وہ، غلط اسلام کی ترجیح کر رہا ہے، ترویج کر رہا ہے۔ یُس انسان ونان چھُ کہ زنہِ چھِ حقوق کم، مردس چھِ زیادٕ، غلط بات ہے۔ جہاں شریعت میں یہ لکھا ہے کہِ مستوٗراتہِ اگر سجدٕ پیٚیہِ کرُن، اگر جٲیز آسہِ، کس چھُس کرُن سجدٕ؟ خاندارس۔ وہاں یہ بھی لکھا ہے، زندگی کے نشیب و فراز میں ایک ایک ضروٗرت مردس پیٚیِن پنٕنۍ ژم ژٹٕنۍ، أمِس چھِ پنٕنۍ خاندارِنۍ حقوٗق کیٛاہ کرٕنۍ؟ پوٗرٕ کرٕنۍ۔ لہذا 20 ؤری، 25 ؤری بٔچی اگر أمۍ یتھ گرس منٛز گُزٲرۍ، تنویٖر صٲبس چھِ گُزٲرِش، یہِ رچھِ أمِس، یہِ تھایہِ أمۍ سٕنٛدٮ۪ن جٲیز خواہشاتن ہُنٛد تھایہِ خیال۔ أسۍ سٲری چھِ ماجہِ بیٚنہِ وٲلۍ، اَسہِ تہِ چھِ کورِ، اَسہِ اگر ییٚتہِ آز کوٗر نی، اَسہِ تہِ چھِ کٲنٛسہِ کوٗر دِنۍ۔ یِم چیٖز چھِ مےٚ تہِ تھاوٕنۍ۔ ییٚلہِ بہٕ پننہِ گرٕ واجی قدر کرٕ، پگاہ ییٚلہِ میٛٲنۍ کوٗر کُنہِ گرس منٛز آسہِ، تٔمِس تہِ واتہِ قدر۔ ییٚلہِ بہٕ پننہِ گرٕ واجی قدر کرٕ، بہٕ سمجھن یہِ چھِنہٕ میٛٲنۍ نوکرٲنی یا مزدوٗر، پگاہ ییٚلہِ میٛٲنۍ بیٚنہِ کُنہِ گرس منٛز آسہِ، آلریڈی، کیونکہ یہ تکوینی نظام ہے دنیا میں، یا اللہ تعالیٰ ہن چھُ یہِ دُنیا دارالاسباب بنوومُت۔ یُس ژٕ سبب اختیار کرکھ، پھل میلی تمیُک۔ اگر ژٕ غلط کرکھ، غلطُک سزا تہِ میلی دُنیاہس منٛز۔ اس لیے خیال چھُ تھاوُن، یہ ہم سب کے لیے نصیحت۔ یہِ چھِ مجلس منٛز چھِ اتفاقاً وٕنکیٚنس میون لۄکُٹ بوے، اس کا قطعاً مطلب میں اس کو مخاطب بنا، یہ آپ سب کے لیے ہے اور بزرگوں کے لیے زیادہ ہے۔ جوان چھِ توتہِ کران وٕنکیٚنس پننٮ۪ن خاندارٮ۪ن کُن اعتبار قدر، اور ہم بدقسمتی سے یہِ واز یِژ پھِرِ أسۍ مسجدن منٛز پران چھِ، کُنہِ جایہِ جلسن منٛز پران، دپان مولوی گٔے زنہِ موٚت۔ یِمن چھِ صرف زنہِ ہٕنٛدۍ حقوٗق پتہ، ماجٮ۪ن ہٕنٛدۍ حقوٗق چھِنہٕ پتہ۔ میانیو عزیٖزو، مٲج یُس چھِ، ماجہِ ہُنٛد درجہٕ چھُ یقیٖناً خاندارِ نِش واریاہ تھوٚد۔ تور ہیٚکہِ نہٕ خانداری وٲتِتھ، لیکن موج یُس چھِ، یہِ مٲج چھِ بغٲر مطلب اکھ رشتہٕ اکھ، یہِ چھِ کُنہِ تہِ وِزِ انسانس معاف کران۔ ماجہِ اگر ظُلم استحصال میانہِ طرفہٕ گوٚو تہِ، وہ معاف کرے گی، تسٕنٛدِ طرفہٕ گژھِ نہٕ کپرِ منٛز پکڑ۔ تٔمِس ییٚلہِ باسہِ میٲنِس بچس ووت سزا، تو علقمہ کی روایت آپ نے سنی ہوگی۔ تو کیا ہے، ماجہِ ہُنٛد چھِنہٕ تیٖژاہ فِکر، کیٛازِ مٲج کرِ معاف اگر أمِس زیادٕ نہ وَنی سُہ، نہ گٔنٛزراوِ چون عٲب کٲنٛسہِ نِش۔ وہ بغیر مطلب کی اس کا رشتہ ہے۔ مگر یُس یہِ رشتہٕ چھُ، یہِ چھُ ژےٚ برابر معیارس منٛز تہِ ہر اعتبار تہِ۔ بہرحال، میانیو عزیٖز بُزرگو، دوستو، یتھ عظیٖم مجلس منٛز چھِ أسۍ وٕنکیٚنس شریٖک۔ مےٚ کوٚر گۄڈٕ تہِ عرض، یتھ منٛز شرکت گژھن نہٕ صرف بُزرگے یوت کرٕنۍ کینٛہہ، نہ وۄنۍ ژھانڈُن مام، وۄنۍ ژھانڈُن پیٚتر، ٹھیٖک ہے، وکیٖل کے لیے ٹھیٖک ہے، یا بوٚڑ کانٛہہ ژھانڈُن۔ یہِ گژھِ مجلس منٛز سٲری یِم لۄکٕٹۍ بچہِ یِتھ پٲٹھۍ بہٕ نیٚبرٕ ٲسۍ نا استقبال کران، یہِ استقبال گژھِ نہٕ نِکھن نہٕ۔ ییٚلہِ یِم کتھ ژور بوزن مولوی صٲبس نِش، امام صٲبس نِش، یِم تہِ سونٛچن نہ اَسہِ کیٛاہ چھُ برٛونٛہہ کُن۔ ییٚلہِ یِمن اَسہِ ہُہ یہِ گِنٛدنا وِنٛدنا ہو، یِم روزن بٔڑِتھ تہِ۔ ییٚلہِ تُہُنٛد بوٗٹھ یِمن برابر گژھِ، یِمن چھِ راے اَسہِ چھُ گِنٛدنُے۔ کیٛازِ یِمن چھِنہ تربیت یہِ کٲشِر پٲٹھۍ کۄکر تچھان، پوٗتۍ ہیٚچھان، یِم ہیٚچھن تی۔ لیکن اگر یِم یتھ مجلس منٛز آسن، اکھ وقت گژھو أسۍ تہِ ثوابٕکۍ اُمیدوار، اور بیٚیہِ ہیٚچھن یِم تہِ کینٛہہ سٲنۍ نسل، سٲنِس نسلس منٛز پکہِ برٛونٛہہ کُن دیٖن۔ اللہ تبارک و تعالیٰ ہس کرو دعا، اللہ تبارک و تعالیٰ تھٲیِن سانٮ۪ن نسلن منٛز یہِ دیٖن محفوٗظ، یتھ بستی منٛز، یتھ جایہِ یِم تہِ یِم ہیوٚر ییٖتیٛاہ تہِ لوٗکھ روزان چھِ، اللہ تبارک و تعالیٰ نوٲزِن تِم ایمان کہِ دولتہٕ سۭتۍ، اور اللہ تبارک و تعالیٰ کٔرِن تِمن حضرت محمد عربی صلی اللہ علیہ وسلم ہُنٛد محبت عطا۔ حضرت نبی پاک صلی اللہ علیہ وسلم چھِ یتھ رٮ۪تس منٛز تِہنٛز ولادت بعادت سۭتۍ سپدیمُت۔ یہِ ماہِ نوٗر، ماہِ ربیع الاول چھِ، یہِ چھِ بڑٕ اتفاقاً یتھ رٮ۪تس منٛز گوٚو یہِ نکاح۔ یہِ چھِ امہِ اعتبار تہِ بڑٕ قابلِ مقدس تہٕ قابلِ احترام۔ یتھ منٛز چھِ یہِ کائنات سجاونہٕ آمٕژ۔ ییٚمہِ وقتہٕ أسۍ انسان جانور ٲسۍ، ییٚمہِ وقتہٕ أسۍ انسان، أسۍ ٲسۍ جانورو کھۄتہٕ تہِ بدتر، اسہِ اوس نہٕ پتہٕے صحیح کیٛاہ گوٚو، غلط کیٛاہ گوٚو۔ تتھ حالتس منٛز آو یتھ دُنیاہس منٛز یہِ عظیٖم اکھ قٲیِد حضرت محمد عربی صلی اللہ علیہ وسلم۔ تِمی ہیٚچھٲے أسۍ خاندارنہِ ہُنٛد حقوٗق، بچی ہٕنٛدۍ حقوٗق، بچہِ سٕنٛدۍ حقوٗق، والدین ہٕنٛدۍ حقوٗق، تمامن ہٕنٛدۍ حقوٗق۔ اللہ تبارک و تعالیٰ دِنۍ اَسہِ تمامن بچن ہٕنٛدۍ، اولادن ہٕنٛدۍ، بچن ہٕنٛدۍ، خاندارنہِ ہٕنٛدۍ، مٲلِس ماجہِ ہٕنٛدۍ، انٛگہٕ ٲشناوٕنۍ، ہمساے رشتہٕ دارن ہٕنٛدۍ، تمامن ہٕنٛدۍ حقوٗق اپناونُک توفیٖق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ کتھ ٲس تۄہہِ سۭتۍ زیٖٹھ کرٕنۍ، چوٗنٛکہِ اَسہِ چھُ سفر تہِ دوٗر، آلریڈی گوٚو اَسہِ سفرُک مسلہٕ، تو اس لیے کٔر مےٚ مختصر کتھ۔ انشاءاللہ اگر بیٚیہِ کُنہِ ساتہٕ موقعہٕ میلیو، کرو ضروٗر انشاءاللہ تۄہہِ سۭتۍ مذاکرٕ۔